غیبت، اغتیاب، پیٹھ پیچھے کٲنٛسہِ ہٕنٛز کتھٕ کرنہِ، چاہے سُہ پوٚز آسہِ یا نہٕ آسہِ۔ اتھ چھِ ونان غیبت۔ بلکہ احادیثن منٛز چھُ زنا کھۄتہٕ بدترین گۄناہ چھُ غیبت۔ بلکہ احادیث چھِ، وُنی کرو تۄہہِ نقل کہ امام جعفر صادق علیہ الصلوۃ والسلام فرماوان، یُس کٲنٛسہِ ہٕنٛز غیبت آسہِ کران، تٔمِس گژھِ نہٕ، تٔمِس پزِ نہٕ گُمان کرُن سُہ چھُ اولادِ حلال۔ سخت حدیث چھِ، وسائل شیعس منٛز چھِ امام جعفر صادق علیہ الصلوۃ والسلام سُنٛد حدیث۔ رسول رحمت صلی اللہ علیہ وآلہ وسلم فرماوان، یہِ غیبت چھِ یِژھ خطرناک، أکِس مسلمان سٕنٛدِس ٲسس منٛز یِتھ کٔنۍ لُقمہٕ چھُ آسان، اَمہِ کھۄتہٕ زیادٕ آسان چھُ یہِ غیبت۔ یعنی أسۍ چھِ مجبوٗر دۄہس دۄیہِ لٹہِ، اکہِ لٹہِ، ژورِ لٹہِ، یعنی اکھ لُقمہٕ پننِس ٲسس منٛز واتناونہٕ خٲطرٕ، یتھ قوت چھِ ونان۔ یِتھے کٔنۍ غٲبت تہِ ہیٚکہِ أژِتھ اَمہِ کھۄتہٕ آسٲنی سان أکِس اِنسان سٕنٛدِس دہنس منٛز۔ رسول رحمت صلی اللہ علیہ وآلہ وسلم اسہِ دِوان بہترین مثال، فرماوان، إن الجلوس في المسجد انتظار الصلاة عبادة۔ مسجد شریفس منٛز بِہُن نماز خٲطرٕ پیارُن، یہِ ہسا چھِ عبادت۔ عموماً چھِ اَسہِ منٛز شب قدر چھِ یا غیر از شب قدر چھِ۔ آز چھِ سانٮ۪ن سُنی مسلمان باین شب یِم برادر آسان مسجدن منٛز، یِتھ کٔنۍ أسۍ ٲسۍ اوترٕ مسجدن منٛز۔ آز چھُ مخصوٗص اہل سنتن ہُنٛد شب۔ ٹھیٖک چھا؟ اَسہِ چھِ سون بعض آیت اللہ مکارم شیرازی دام عزہ الشریف ونان، بہتر چھُ گرِ روزُن أزکِس شبس منٛز۔ ٹھیٖک چھا؟ اَتھ چھَنہٕ اہمیت اَسہِ نِش کٕہٕنۍ تہِ۔ مگر نُقطہٕ چھُ کہِ أسۍ چھِ مسجد شریفس منٛز اَژان، چاہے جمعہ چھُ آسان یا غیر جمعہ چھُ۔ نمازِ صبح ٲسۍتن، نمازِ مغرب ٲسۍتن، نمازِ شام ٲسۍتن، یعنی کانٛہہ تہِ نماز ٲسۍتن، أسۍ چھِ مسجد شریفس منٛز اَژان وقتہٕ برٛونٛہہ۔ اَتھ چھِ واریاہ درجات۔ یُتھُے اکھ مومن، اکھ مسلمان مسجد شریفس منٛز چھُ اَژان نمازِ وقتہٕ برٛونٛہہ، یہِ چھُ آسان پیاران کتھ، اذان کر گژھِ، اَمہِ پتہٕ کر پرٕ بہٕ نماز۔ یہِ چھِ عبادت۔ رسول رحمت صلی اللہ علیہ وآلہ وسلم فرماوان، مسجد شریفس منٛز بِہُن چھِ عبادت۔ یِتھ کٔنۍ امیر المومنین علیہ افضل الصلاۃ والسلام فرماوان، ییٖتِس کالس اکھ شخص، اکھ مومن مسجد شریفس منٛز چھُ بِہِتھ، تیٖتِس کالس چھُ یہِ ٹایم جنتس منٛز دِوان۔ یعنی مسجد منٛز بِہُن گوٚو مساوی برابر کتھ منٛز؟ اکھ شخص چھُ جنتس منٛز بِہِتھ۔ مگر پیغمبر صلی اللہ علیہ وآلہ وسلم فرماوان، ما لم یحدث، مگر مسجد منٛز گژھِ نہٕ حدث پیش یُن کینٛہہ۔ قیل یا رسول اللہ وما یحدث، وۄنۍ کُس حٲدثہٕ گژھِ نہٕ گژھُن مسجد شریفس منٛز؟ قال الاغتیاب، غیبت گژھِ نہٕ گژھٕنۍ کینٛہہ۔ اگر أمۍ غیبت کٔر، یہِ اوس پیاران عبادت، یہِ عبادت کیٛاہ بنیو وۄنۍ؟ معصیت۔ بیٚیہِ کتہِ چھِ یہِ معصیت کران؟ مسجد شریفس۔ سُہ ٲسۍتن مسجد ہُنٛد حمام، سُہ ٲسۍتن مسجد ہُنٛد ووٚٹھ، سُہ ٲسۍتن مسجد ہُنٛد صحن، سُہ ٲسۍتن آنگُن، سُہ ٲسۍتن چھت، سُہ ٲسۍتن کانٛہہ تہِ جاے۔ اگر یہِ پیاران چھُ بعنوان بنیت کیٛاہ؟ عبادت۔ مگر یُتھُے یہِ بیٚیِس مومن سٕنٛز پیٹھ پیچھے مخالفت چھِ کران یا سۄ کتھ چھِ ونان یُس نہٕ یہِ تٔمِس بٕتھِس پٮ۪ٹھ ہیٚکہِ ؤنِتھ، یہِ کیٛاہ چھِ کران کٲم؟ یہِ چھُ معصیت کران۔ وۄنۍ أمۍ سُنٛد مسجد منٛز ٲسۍتن یا خانہ کعبس منٛز ٲسۍتن۔ ساروی کھۄتہٕ بٔڑ مسجد کۄس چھِ دُنیاہس منٛز؟ خانہ کعبہ چھِنہ؟ سُہ ٲسۍتن مسجد نبویس منٛز، سُہ ٲسۍتن مسجد کوفس منٛز، سُہ ٲسۍتن تحت قبۃ الامام الحسین صلوات اللہ وسلامہ علیہ، یُتھُے أمۍ کٲنٛسہِ ہُنٛد اغتیاب کوٚر، تتھ جایہِ تہِ چھُ یہِ کیٛاہ کران پتہٕ؟ بے حرمتی۔ بیٚیہِ چھُ کران کیٛاہ؟ معصیت۔ سۄ عبادت چھِ کتھ منٛز گژھان کنورٹ؟ اس لیے مسجد شریفس منٛز عموماً بعض لُکھ چھِ اشارٕ دِوان، اگر نَے ٲسہٕ سۭتۍ وَنان کینٛہہ، أچھو سۭتۍ ہاوان، آے ہسا۔ ٹھیٖک چھا؟ پاک پروردگارن چھِ اشاراتن پٮ۪ٹھ قرآن کریمس منٛز مستقل فرمومُت، وَيْلٌ لِكُلِّ هُمَزَةٍ لُمَزَةٍ۔ یعنی تبٲہی تہٕ بربٲدی ٲسِن ہر أکِس طعن آمیز اشارٕ ہاوَن وٲلِس۔ مثلاً کہِ اکھ نفر چھُ دۄہے دۄہے مسجد شریف منٛز وسان، یہِ ہسا چھُ پابند مسجد، یہِ ہسا چھُ اہل عبادت، اہل مسجد۔ وۄنۍ چھُ بیٛاکھ نفر، أمِس دیُت پاک پروردگارن توفیق ماہ صیامس منٛز یا محرم صفرس منٛز۔ بیٛاکھ نفر چھُ بیٚیِس نفرس اشارٕ ہاوان۔ آز چھُ یہِ گوٚمُت نظرِ واریاہ کٲلۍ۔ یا مسجد منٛز آسہِ بِریٲنۍ، بعض چھِ یِتھۍ تہِ آسان، ٹھیٖک چھا، سُہ بِریٲنۍ موٗجوٗب چھُ آمُت۔ مسجد منٛز آسہِ افطار، وَلہٕ سا یہِ آیہِ افطار موٗجوٗب۔ یعنی ژٕ کُس چھُکھ اصلی دِنہٕ وول؟ اگر مسجد منٛز افطار تہِ آسہِ، بِریٲنۍ تہِ آسہِ، یہِ آیہِ نہٕ چون کھیٚنہِ کینٛہہ، یہِ آو پاک پروردگار سُنٛد کھیٚنہِ۔ یہِ آو نہٕ کٲنٛسہِ ہُنٛد کھیٚنہِ۔ عموٗماً چھِنہ أسۍ وَنان نیاز چھِ کران یا کُنہِ گامَس منٛز چھِ مرثی خٲنی گژھان، یا یِم چھِ بَتہٕ کھیٚنہِ یِوان، یِم چھِنہٕ تِہُنٛد بَتہٕ کھیٚنہِ یِوان کینٛہہ، یِم چھِ امام حسین علیہ الصلوۃ والسلام سُنٛد کھیٚنہِ گژھان۔ یِتھَے کٔنۍ مسجد شریفَس منٛز اگر کانٛہہ چھُ یِوان افطار کرنہِ، یہِ چھُ پاک پروردگار سُنٛد مہمان آسان۔ بیٚیِس نفرَس چھُنہٕ اشارٕ ہاونُک حقٕے بنان۔ یہِ چھُ اشارو سۭتۍ اغتیاب و غیبت کران، پنٕنۍ زندگی ژھٕنان ختم کٔرِتھ۔